یہ ویڈیو بھی کالپنک ہے، پچھلے والے کی طرح یہ بھی امیجنیشن میں دیکھیے، اسے کرپیا کر کے دل پہ نہ لیجیے، کہیں اور لیجیے۔ السلام علیکم ناظرین اکرام، تۄہہِ آسہِ نہٕ خبر مگر بہٕ ونہٕ تۄہہِ، کٔشیٖرِ منٛز چھِ وارٕ وارٕ اسہِ یِم ہٮ۪وان کھیوٚن تِتھ پٲٹھۍ یِتھ پٲٹھۍ چایہِ منٛز بِسکوٗٹ چھِ گژھان۔ آ ناظرین اکرام، صُبحٲے صُبحٲے ووٚتھُس بہٕ نیٚنٛدرِ، مےٚ چلے پتہ سانہِ کٔشیٖرِ چھُ فراڈ گوٚمُت 51 لچھن ہُنٛد۔ بہٕ چھُس ونان یِم 51 لچھ رۄپیہِ کتہِ انو أسۍ؟ کرور۔ ہاں؟ کرور۔ 1 کرور ہا؟ 51۔ 51 کرور، 51 کرور کتہِ انو أسۍ؟ اہن حظ، بہٕ چھُسو ونان، اسہِ چھِنہٕ 500 رۄپیہِ جوٗران بجلی فیٖسس۔ بیٚیہِ یہِ سورُے کَمہِ سۭتۍ گوٚو؟ تۄہہِ آسہِ نہٕ خبر۔ ہے، اَن یوٗرۍ یہِ جلدی، اَن یوٗرۍ جلدی۔ کیٛاہ چھُ یہِ؟ أکیٛاہ یہِ ایپلیکیشن۔ ہے، کَتھ ڈبل؟ بہٕ چھُس ونان پننِس کیمرہ مینس، سُہ کرِ یتھ پٮ۪ٹھ زوٗم۔ یہِ نار دیُت وۄنۍ یتھ ایپلیکیشنہِ، ییٚمۍ سانٮ۪ن باین پونٛسہٕ کھیٚے۔ أکیٛاہ یِتھٮ۪ن نوجوانن نار دیُت وۄنۍ ایپلیکیشنہِ۔ بہٕ چھُس ونان ناظرین اکرام، أسۍ کرو کتھ ساروی کھۄتہٕ گۄڈٕ یِمن سۭتۍ، یِم چھِ صُبحہِ پٮ۪ٹھ ییٚتٮ۪ن کھڑا، مگر یِمن چھِکھ نہٕ وٕنیُک تام رۄپیہِ 10۔ بہٕ چھُس ونان یِمن چھِنہٕ دِوان آفسس اندر اژنہٕ، یتھ آز بوٚڑ کُلُف چھُ لگٲیِتھ۔ ؤنۍ تو تۄہہِ سۭتۍ کیٛاہ گوٚو؟ مےٚ ہسا دوٚپُکھ، ژٕ بَر رۄپیَس 50,000، تَتھ بَننَے لَچھ رۄپیہِ۔ اچھا۔ تہٕ پَتہٕ بَننَے تَتھ 2 لَچھ رۄپیہِ۔ اچھا۔ تہٕ تِم 2 لَچھ رۄپیہِ واتنَے ژےٚ گَرَے۔ کیٛاہ؟ مےٚ ہسا دوٚپُکھ، 50,000 بَر، کَر ژٕ ییٚتہِ اِنویسٹ، تَتھ بَننَے لَچھ رۄپیہِ، تہٕ پَتہٕ بَننَے 2 لَچھ رۄپیہِ، تہٕ تِم 2 لَچھ رۄپیہِ واتنَے ژےٚ گَرَے۔ تِم واتنَے گَرَے۔ آ، تِم واتنَے گَرَے۔ ناظرین اکرام، أمِس چھُکھ ووٚنمُت سُہ واتی گَرَے۔ سُہ واتی گَرَے۔ نیر پیارُس گَرِ تیٚلہِ، نیر۔ بہٕ چھُس وَنان ناظرین اکرام، کیٛاہ بَنہِ سانہِ کٔشیٖرِ؟ اَسہِ سانہِ کٔشیٖرِ آسہِ ہے خوٗن زول ہمیشہِ، مگر توتہِ چھِنہٕ لُکھ یِوان باز۔ بیٚیہِ چھُس بہٕ تِمَن زَڈ ٹوٗبرَن کَران سارنٕے وٕنکیٚس، ادھر آ جاؤ، ان سب کے پیسے دے دو، جن کے پیسے تم لوگوں نے کھائے۔ بیٚیہِ چھُ ییٚتٮ۪ن اَسہِ بیٛاکھ بوے اَکھ، بہٕ چھُس وَنان برادر، بہٕ چھُس وَنان میون گوٚبُر، تۄہہِ سۭتۍ کیٛاہ گوٚو؟ تُہۍ ؤنۍ تو، تُہۍ چھِو واریاہ غمزد باسان۔ وٕچھ تو ییٚمہِ سٕنٛدِس بٕتھِس پٮ۪ٹھ، بہٕ چھُس وَنان زوٗم کٔرۍتو، دیٖتو نظر کوٗتاہ درد چھُ أمِس بِچٲرِس، کۭژاہ دَگ چھَس۔ بہٕ چھُسو وَنان تۄہہِ سۭتۍ کیٛاہ آو گژھنہٕ؟ ہتہٕ حظ مےٚ تے کھیوٚکھ 1000 رۄپیہِ، دوٚپُکھ 2 لَچھ رۄپیہِ تَرنَے یِتھ کٔنۍ۔ ہتہٕ حظ کیُتھ مےٚ حظ گوٚو سفید کُنہِ نہٕ کینٛہہ۔ ناظرین و اکرام، 1000 رۄپیہِ، یہِ چھُ سُے 1000 رۄپیہِ یُس آز بجلی فیٖس چھُ واتان پاورٕ ورٲے۔ ناظرین و اکرام، ییٚمِس نفرس کھیٚیِکھ پونٛسہٕ، ییٚمِس موسوٗم شُرِس کھیٚیِکھ پونٛسہٕ۔ بہٕ چھُس وَنان، اے ایپلیکیشنہِ والیا، کِتھ پٲٹھۍ یی ژےٚ نیٚنٛدٕر؟ کِتھ پٲٹھۍ کھٮ۪کھ ژٕ بَتہٕ کَلہٕ مازَس سۭتۍ؟ ژےٚ چھُے نا یہِ بُتھ پٮ۪وان یاد؟ یہِ بُتھ موسوٗم شُر چھُے نا ژےٚ یاد پٮ۪وان؟ بہٕ چھُس وَنان ناظرین و اکرام، ییٚمہِ سٕنٛدِس بُتھِس کُن دیٖتو نظر، یِتھٮ۪ن نوجوانَن سۭتۍ ییٚلہِ فراڈ گژھِ، کیٛاہ بَنہِ سٲنۍ کٔشیٖر؟ سانہِ کٔشیٖرِ نَے نار لَگہِ، اَدٕ کیٛاہ گژھِ؟ بہٕ چھُس وَنان برادر، ژٕ چےٚ ہُتٮ۪ن چایہِ کَپ تیٖتِس کالَس، تیٖتِس کالَس اَنون أسۍ بیٛاکھ اَکھ، یُس مُتٲثِر چھُ گوٚمُت۔ بَلاے وُلیا، بَلاے، بَلاے۔ ژےٚ سۭتۍ کیٛاہ گوٚو؟ وَن سا۔ مےٚ حظ کھیوٚکھ 2 لَچھ رۄپیہِ۔ 2 لَچھ؟ 2 لَچھ، 2 لَچھ، 2 لَچھ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کیٛاہ کٲم چھُکھ کَران؟ بہٕ حظ چھُس پَران تہِ تہٕ موٚزوٗرۍ تہِ کَران۔ ہہ؟ ناظرین و اکرام، یہِ چھُ پَران کَتھ کلاسَس؟ مےٚ حظ دیُت اوترَے ٹُویلتھُک ایٚگزام، مگر میتھ آو واپَس۔ مگر خۄدایَس حوالہٕ، باقٕے حظ سورُے پاس۔ ناظرین و اکرام، أمِس نوجوانَس ٲس وۄمید زِ یِتھ پٲٹھۍ أمِس ایٚگزامَس منٛز میتھ آو واپَس، تِتھَے پٲٹھۍ یِن یِم پونٛسہٕ تہِ واپَس۔ مگر نار دیُتمُت اَتھ ایپلیکیشنہِ، زوٚنٛگ دیُتمُت اَتھ ایپلیکیشنہِ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ اوسُے تِمَن پونٛسَن کَرُن؟ وٕچھ حظ، تِمو حظ ووٚن مےٚ، ژٕ بَر 5000-5000 رۄپیہِ۔ اَدٕ تَتھ گژھی 25 دِنۍ مےٚ پیسہ ڈبل۔ اچھا۔ اَدٕ نہ آو سِنگلٕے واپَس تہٕ نہ آو ڈبلٕے۔ ہے، مےٚ وَن تہٕ کَتھ اَکھ۔ ژٕ کیٛاہ کَرَکھ تِمَن پونٛسَن پَتہٕ؟ وٕچھ حظ، بہٕ چھُس اَصٕل سوال۔ وٕچھ حظ، نوکری نہ روٗز ٹنلہٕ اَپٲری تہٕ نہ روٗز ٹنلہٕ یَپٲری۔ مےٚ حظ دوٚپ، بہٕ تھاوٕ بَٹہٕ مالنہِ شمع کٕنٕنۍ ریڈَس پٮ۪ٹھ۔ شمع؟ کیٛازِ؟ وٕچھ حظ، پاوَر تہِ ما روٗد کِہیٖنۍ نہٕ۔ ہے، تَلے ہے، نیر ییٚتٮ۪ن۔ اَہَن، کَپٲرۍ روزِ کٔشیٖرِ پاوَر، ییٚلہِ تۄہہِ ہِویو نوجوانو اَنہِ گوٚٹ تُل ییٚتہِ؟ ناظرین و اکرام، بیٚیہِ کَرو أکِس بٲیِس سۭتۍ کَتھ، سُہ اَنون برونٛٹھ کُن۔ أکیٛاہ چھُ اَسہِ برادر پَنُن۔ ہے برادر، تُہۍ ؤنِو، تۄہہِ سۭتۍ کیٛاہ گوٚو؟ ہے، مےٚ سۭتۍ نہ گوٚو نہٕ بایا کِہیٖنۍ نہٕ۔ بہٕ آوُس تُہُنٛد تماشہٕ وٕچھنہِ۔ ہے، تَلے نیر ییٚتٮ۪ن، تماشہٕ وٕچھنہِ آو حظ۔ ژےٚ ما اَنے ترٛیشہِ بوتل؟ ژےٚ آسی ہیوٚر ہوٚکھمُت۔ ہے، مےٚ نا ہیوٚکھ نہٕ، نیر ییٚتٮ۪ن یارٕ۔ ناظرین و اکرام، بہٕ بَلہٕ تۄہہِ سۭتۍ بیٚیہِ اَکہِ لَٹہِ۔ أسۍ کَرو أکِس عام شہریَس سۭتۍ کَتھ، تٔمِس سۭتۍ پرٛژھو اَتھ مُتعلِق زان۔ تٔمِس، ہے، مےٚ گوٚو پھمبہٕ یارٕ، وۄنۍ چَم ترٛیش دام، کَرٕ کَتھ۔ ناظرین و اکرام، بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز ییٚتٮ۪ن حٲضِر۔ أسۍ کَرو کَتھ أکِس عام شہریَس سۭتۍ، أمِس پرٛژھو زِ أمۍ سُنٛد کیٛاہ چھُ اَتھ مُتعلِق نظریہ، یہِ کَمہِ آیہِ چھُ یہِ فراڈَس وٕچھان۔ تۄہہِ اوسوٕ پَتہ آز گوٚو 51 کَرورَن ہُنٛد فراڈ کٔشیٖرِ منٛز، تَتھ پٮ۪ٹھ کیٛاہ چھُ تُہُنٛد وَنُن؟ میون وَنُن چھُ یی، کہِ ییٚلہِ یہِ پرٛموٹ ٲسۍ کَران، ایپَن پٮ۪ٹھ ٲسۍ کَران، اِنسٹاگرٛامَس پٮ۪ٹھ اوس گژھان، باقٕے یوٗٹیوٗبَر ٲسۍ کَران، تُہۍ ایز اےٚ جرنلسٹ، تۄہہِ ٲس نہ پَے کہِ أسۍ کَرو اَتھ پٮ۪ٹھ ویرِفاے، أسۍ وٕچھو یہِ ما چھِ سکیم یا کیٛاہ؟ تُہٕنٛز ریسپانسِبلٹی کیٛاہ ٲس؟ آز نِکھ یِمَن لُکَن بِچارَن پونٛسہٕ، تہٕ تُہۍ آیوٕ تَتھ پٮ۪ٹھ پَنٕنۍ TRP بَڑاونہِ۔ أتھۍ چھِنہ وَنان، کٲنٛسہِ دٔزٕم دٲر تہٕ کٲنٛسہِ کوٚرُم وٕشنیر دفتر۔ دفعہ گٔژھِو ییٚتٮ۪ن۔ ناظریٖنو اکرام، سون یہِ أزیُک شُمارٕ ووت أتی اَنٛد، مگر بہٕ تُہُنٛد میزبان چھُسو تۄہہِ سۭتۍ وعدٕ کران زِ وارٕ کارٕ کٔشیٖرِ منٛز انشاءاللہ رحمان یُتھُے اَسہِ بہار مِلہِ تہٕ یِتھۍ اگر کانٛہہ اِنسِڈنٹ گژھن، تَتھ منٛز وٕچھِو تُہۍ ہمیشہِ تُہُنٛد یہِ میزبان آسہِ تُہٕنٛدِ خٲطرٕ ہمیشہِ کھڑا۔ ہیلو دوستو، تو آپ کو پتہ ہی ہوگا کہ آج کل کشمیر میں ان ایمپلائمنٹ بہت بڑھ گئی ہے اور اس ان ایمپلائمنٹ کو ختم کرنے کے لیے میں ایک زبردست ایپلیکیشن لے کر آیا ہوں، جس کا نام ہے ایکسٹرا انکم 001۔ آپ کو کچھ بھی نہیں کرنا ہے، آپ کو بس اس میں اپنے پیسے انویسٹ کرنے ہیں اور کچھ ٹائم کے بعد وہ پیسے ڈبل ہو جائیں گے۔ اور اگر آپ میرا کوپن کوڈ یوز کرتے ہیں، مطلب کھنڈا 9991، تو آپ کو 10% ڈسکاؤنٹ بھی ملے گا۔ آپ سب کے لیے ناظریٖنو اکرام، تُہۍ ہیٚکِو وٕچھِتھ زِ سٲنۍ یِم کٔشیٖرِ ہٕنٛدۍ لُکھ چھِ، یِمن کوٗتاہ شرارت چھُ، یِم کیٛاہ چھِ یِمن فرٛاڈرن سۭتۍ ہٮ۪کان کرُن۔ آے لگے بلاے۔ ناظریٖنو اکرام، بہٕ چھُس الوداع رٹان تۄہہِ سارنٕے۔ بیٚیہِ چھُسو بہٕ تۄہہِ وعدٕ کران زِ تُہُنٛد یہِ میزبان آسہِ ہمیشہِ تۄہہِ سۭتۍ۔ دِ، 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 وَل کھۄنوَر دَب، کھۄنوَر دَب، وَل کھۄنوَر دَب۔ کر کیمرہ بنٛد، چوب دِمو، چوب دِمو۔ دِ، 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 وَل کھۄنوَر دَب، کھۄنوَر دَب، وَل کھۄنوَر دَب۔ کر کیمرہ بنٛد، چوب دِمو، چوب دِمو۔